خدایا رۄپیہِ وُچھ مےٚ چَندَس، یِمَن کھٮ۪مہ بہٕ اور کینٛہہ کِنہٕ یِم بَرٕ بہٕ کِراے، کالیج چھِ مےٚ گژھُن. چھا سا کانٛہہ خۄدا صٲبُن نیکھا یُس ییٚمِس نوتوانَس کَرِہے مَدَد؟ آز گوٚو ہَفتہٕ پھاکَے، مےٚ تہِ پیٚیہِ ہے میادَس پٮ۪ٹھ کینٛہہ. گوٚبرِیا، ییٚمِس نوتوانَس کَرَکھ نا مَدَد، مےٚ گوٚو آز ہَفتہٕ پھاکَے گوٚبرِیا. خۄدایا رۄپیہِ وُچھ مےٚ چَندَس، یِم دِما بہٕ کِراے، یِمَن کھٮ۪مہ بہٕ کینٛہہ کِنہٕ یِم دِمہٕ بہٕ ییٚمِس نوتوانَس. وال خۄدا صٲبَن چھِ مےٚ زنٛگ سوزمٕژ، بہٕ ہٮ۪کہٕ پٔتھٕر تہِ گٔژھِتھ کالیج، یِم دِمو ییٚمسٕے بِچٲرِس. گَس گوٚبرِیا، میون خۄدا کٔرنَے مالا مال. خۄدایا ہاے خۄدایا، ییٚتہِ پونٛسہٕ چھِ، یِم کِتھ پونٛسہٕ؟ وٲے رۄبا، یِم دِژا مےٚ 10 رۄپیہِ ہُمِس نوتوانَس، ژےٚ دِتُتھ مےٚ تمہِ بدلہٕ یوٗتاہ.